بایا، یُس یہِ بُزرگ اوس نا یور آمُت، یہِ اوس باسان سٮ۪ٹھاہ نیک۔ یہِ کیٛاہ اوسُے وَنان ژےٚ کیٛاہ تام پیشنہِ ہُنٛد؟ خٲرٕے چھا، یہِ اوسُے ژےٚ وَنان کیٛاہ تام پیشنہِ ہُنٛد؟ بہٕ آیوس اورٕ، بہٕ اوسُس آنٛگنَس منٛز بوزان۔ أمۍ وَنیوے ژےٚ کیٛاہ تام پیٚچِنۍ دُشمَن، یہِ کیٛاہ اوسُے وَنان؟ میٛانہِ بایا، أمۍ ہا ؤنۍ سۄ کَتھا، یَتھ پٮ۪ٹھ یقیٖن کَرُن چھُ تھوڑا بہت مُشکِل۔ مگر مٲلۍ ہا وَنے مےٚ اَکہِ لَٹہِ کَتھ، دوٚپُن، أچھ ٹُوِتھ تہِ گوٚژھ نہٕ کٲنٛسہِ پٮ۪ٹھ بھروسہٕ کَرُن کِہیٖنۍ تہِ۔ آز ووت سُہ دۄہ کہِ أسۍ آزماوو مٲلۍ سٕنٛز کَتھ۔ یُس یہِ بُزرگ اوس نا یور آمُت، أمۍ ہا ووٚن، دوٚپُن، "تۄہہِ ما چھُو دُشمنا وُشمنا کانٛہہ؟" دوٚپمَس، "دُشمَن نہ حظ چھُنہٕ کٕہٕنۍ۔" دوٚپُن، "یۄس تۄہہِ یہِ پیٚچَن یور آیوٕ، یہِ چھو تۄہہِ ساروی کھۄتہٕ بٔڑ دُشمَن۔" دوٚپُن، "یہِ یہِ کَران آسہِ نا یہِ، تُہۍ تھٲیِو تَتھ پٮ۪ٹھ نظر۔" دوٚپُن، "تُہۍ مہٕ بٲیِو أمِس پَنُن دُکھ، تُہۍ ؤنِو أمِس أسۍ چھِ ٹھیٖک، تُہۍ مہٕ ؤنِو یہِ أمِس کینٛہہ کہِ اَسہِ چھُ ہُہ، اَسہِ چھِ یہِ پرٛابلِم، تُہۍ ؤنِو أمِس شاٹَس منٛز کہِ أسۍ چھِ ٹھیٖک، أمِس مہٕ ہٲیِو تُہۍ پَنُن دُکھ دَرد کِہیٖنۍ تہِ۔" بیٚیہِ دوٚپُن، "أمِس پٮ۪ٹھ تھٲیزیو تُہۍ نظر۔" وۄنۍ ہا وٕچھو، أسۍ تھاوو نظر، وٕچھو تٕہٕنٛزٕے کَتھ ما آسہِ پوٚز، یِہوٚے ما آسہِ اَسہِ اَصلی دُشمَن۔ ژٕ کَر کٲم، ژٕ بوز میٛٲنۍ کَتھ، یوٚت یوٚت سۄ گژھان آسہِ نا، ژٕ تھاو تٔمِس نظر پرٛٮ۪تھ کُنہِ جایہِ۔ یوٚت یوٚت سۄ گژھان آسہِ نا گَرِ نٮ۪بَر، ژٕ تھاو تٔمِس نظر۔ چاہے سۄ خبر کوٗتاہ تہِ دوٗر گژھِ نا، ژٕ وٕچھ زِ سۄ کیٛاہ چھِ کَران تہٕ سۄ کوٚت کوٚت چھِ گژھان۔ بوٗزتھا؟ نیر ژٕ تیٚلہِ رۄبَس حوالہٕ، نیر، نیر جلدی پَہمَتھ۔ ٹھیٖک حظ چھُ بایا، مہ ہےٚ ژٕ تَمیُک ٹٮ۪نشَن کِہیٖنۍ تہِ۔ بہٕ تھاوٕ تٔمِس پانَے نظر۔ ژٕ تھٲیزِ پَنُن خیال، بیٚیہِ تھٲیزِ اوٚبُن تہٕ مٔمی ہُنٛد خیال، ٹھیٖک چھُنا؟ چلو بِہِو تیٚلہِ رۄبَس حوالہٕ۔ آز ہا آزماوو پٔزی أمِس نیک نفرٕ سٕنٛز کَتھ۔ ہتو اَڑٕ ژۄکیو، بۄکہٕ وَٹ ترٛٲومو دانَس منٛز۔ گاڈ تھٲومو وٕنہِ تہِ چھو بنٛد سمندرس منٛز گاڈ۔ تٔمِس چھُو أنٛدرٕ بٔرِتھ شِکمس منٛز تٲویٖز، تتھ چھو ٹیب دِتھ بیٚیہِ قُلُف۔ سُہ قُلُف چھُو تتھ لٲگِتھ تٔمِس گاڈِ تہٕ کُنٛز ژھٕنِمو دٲرِتھ، مگر تمہِ پتہٕ تہِ چھُو نہٕ تۄہہِ وَرٕ گژھان۔ تُہۍ ہے ونان أسۍ چھِ ٹھیٖک، تُہۍ ہے یوتانۍ ٲسوٕ مۄکلیمٕتۍ، تُہۍ ہے کارس تہِ گٔیووٕ فیل، تُہۍ ہے نۄقصان گٔیووٕ سٲلِم۔ مول موج تہِ بِہتٕے چھُو بِسترس منٛز، آز چھُوا ونان أسۍ چھِ ٹھیٖک۔ آزے گژھٕ بہٕ بیٚیہِ، بیٚیہِ گژھٕ بہٕ، بہٕ انو تۄہہِ تٲویٖز اکھ سٲرسٕے گرس، یہِ گوٚژھوٕ تۄہہِ گرے پیوٚن ؤسۍ۔ اچھا، گوٚو یہِ چھےٚ کتھ۔ اے پیٚچنہِ، مےٚ نَے ٲس پَے ژٕ چھَکھ یِژھ۔ پننہِ ماجہِ ہِنٛدۍ پٲٹھۍ ٲسی ژےٚ مانان أسۍ دۄنوَے بارٕنۍ۔ اَسہِ نَے ٲس مگر پَتہ ژٕ چھَکھ یِژھ۔ آزَے تھاوَے نظر کوٚت کوٚت چھےٚ گژھان، کٔمِس کٔمِس پیٖرَس نِش چھےٚ گژھان جٲدۍ کَرنہِ اَسہِ۔ چلو، پَکہِ پَکہِ ژٕ، بہٕ تہِ یِمَے ژےٚ پَتہٕ پَتَے۔ کیٛاہ فردیٖن صٲبا، آوکھا؟ ہاں؟ مےٚ وَنتا، باسیو یا کینٛہہ شکھا وکھا گوٚو یا ژےٚ کینٛہہ، مطلب، کینٛہہ اورٕ یورٕ چھِ کَران کِنہٕ ٹھیٖکھٕے چھِ؟ بٔلۍ اوس اَپزُے تٔمۍ ووٚنمُت تٔمۍ مٔہنی۔ تہ نا بیا، یہِ تٔمۍ مٔہنی ووٚنُے نا، تی چھُ پوٚز۔ ژےٚ چھےٚ یا پَے، بہٕ گوٚوُس تٔمِس برابر پَتَے۔ سۄ درٛاے ییٚمہِ گامہٕ نٮ۪بَر، سۄ ژاے بیٚیِس گامَس منٛز۔ تھوڑا دوٗر بالَس نزدیٖک ہا گٔے سۄ۔ تَتہِ ہسا چھُ گَرٕ اَکھ، سۄ ہا ژاے توٗرۍ۔ بہٕ اوسُس دارِ کِنۍ بوزان تہٕ تٔمۍ ہا مٔنٛگۍ تٔمِس جٲدۍ۔ دوٚپنَس، "یِمَن تھوٚو مےٚ واریاہ لَٹہِ جٲد کٔرِتھ، مگر یِمَن نہ گوٚو کِہیٖنۍ۔ یِم ہا چھِ بارٕنۍ زٕ تَمہِ پَتہٕ تہِ ٹھیٖک۔" وۄنۍ ہا دیُتنَس تٲویٖز، دوٚپنَس، "یہِ تھٲیزِ تِمَن جایہِ منٛز۔" پَتہٕ گٔے کٲم، تٔمۍ ہا کٔر کٲم، سۄ آیہِ گَرٕ واپَس تہٕ تٔمۍ کھوٚن، سۄ لٲج اَسہِ کٔن یُس چھُ اَسہِ جایہِ، تٔمۍ لوگ سُہ کھَنُن تہٕ تھوٚوُن تَتھ منٛز تٲویٖز۔ مےٚ ہا اوٚن سُہ تٲویٖز کٔڑِتھ واپَس، مگر یَتھ ہا چھُ خبر کیٛاہ لیکھِتھ، مےٚ نہ چھُنہٕ تَران پَرنُے یہِ، مےٚ چھُنہٕ تَگان یہِ ٹوٹلی پَرُن کِہیٖنۍ نہٕ۔ جناب، السلام علیکم۔ اَسہِ حظ اوس اَکھ حاجت تۄہہِ نِش۔ مےٚ حظ بوٗز تُہۍ چھِو ییٚمہِ گامٕکۍ سٮ۪ٹھاہ نیک نفر تہٕ تُہۍ چھِو حاجت مندن مدد کران۔ اَسہِ حظ اوس مجبوٗری منٛز وٕنکیٚس تۄہہِ نِش کٲم۔ اَسہِ حظ اوس تٲویٖز اَکھ پَرناوُن تۄہہِ نِش، مگر یہِ چھِ سٮ۪ٹھاہ مجبوٗری ہٕنٛز کٲم۔ سٮ۪ٹھاہ ضروٗری چھِ وٕنکیٚس کہِ تُہۍ پٔرِو سون یہِ تٲویٖز۔ بوٗزوٕ حظ؟ اَدٕ گوٚبرا، ژٕ کیٛازِ چھُکھ غم بَران؟ اَن ژٕ یہِ تٲویٖز یوٗرۍ تہٕ بہٕ دِمَے ژےٚ یہِ پٔرِتھ۔ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، نیر بیٚہہ ژٕ سایڈَس کُن تانٮ۪تھ، پَرٕ بہٕ یہِ تٲویٖز۔ ہتا گوٚبرا، مےٚ وَن تہٕ یہِ تٲویٖز کَتہِ اوٚنوٕ تۄہہِ؟ ہاں؟ ہا، توتہِ ہا چھُو تۄہہِ یہِ کوٚڑمُت نٮ۪بَر یہِ تٲویٖز، نَتہٕ ہا گٔژھِو فنا۔ سٲلِم خاندانٕے ہا گژھِوٕ تباہ۔ بوٗزوا؟ مےٚ وَن دٔلیٖل کیٛاہ؟ دٔلیٖل کیٛاہ؟ ژٕ وَن مےٚ سٲلِم۔ مسلہٕ کیٛاہ تہٕ ماجرٕ کیٛاہ؟ جناب، مسلہٕ حظ چھُ یِتھ کٲٹھۍ زِ یہِ حظ اوس اَسہِ کَنَس تَل یہِ تٲویٖز۔ یہِ حظ کوٚڑ میٛٲنۍ لۄکٕٹۍ بٲے تَمہِ تَل۔ مےٚ ؤنۍتو حظ کَتھ اَکھ، اَتھ منٛز کیٛاہ اوس لیکھِتھ؟ تہٕ اَسہِ چھا وٕنہِ تہِ اَمہِ سۭتۍ کینٛہہ پرٛابلِم؟ اَسہِ ؤنۍتو مہربٲنی کٔرِتھ، اَسہِ کیٛاہ چھُ کَرُن تہٕ أسۍ مۄکلاہو اَمہِ پرٛابلِم نِش۔ گوٚبرا، یۄس تہِ تۄہہِ فطرت یِنہٕ واجیٚنۍ ٲسوٕ اَمہِ تٲویٖزٕ سۭتۍ، سۄ حظ گٔے سٲلِم ختم۔ مگر تۄہہِ چھو پَے یہِ تٲویٖز کیٛاہ چھُ اوسمُت؟ یہِ چھُ سُہ تٲویٖز اوسمُت کہِ تۄہہِ گٔژھِو سٲلِم تباہ و برباد، ختم گٔژھِو تُہۍ اَمہِ سۭتۍ۔ مےٚ باسان، یہِ آسِوٕ تۄہہِ لبزِ تھوٚمُت زٔمیٖنَس تَل یا کُنہِ جایہِ دَبرٲیِتھ یہِ تٲویٖز۔ تُہُنٛد مکان ہٮ۪تھ ؤسِو تُہۍ سٲلِم، نَتہٕ لَگہِ ہو سٲرسٕے خاندانَس نار۔ بوٗزوا؟ یوٗت تیز تٲویٖز چھُ یہِ اوسمُت۔ وۄنۍ چھو نہٕ تۄہہِ اَمہِ سۭتۍ پرٛابلِم کٕہٕنۍ تہِ۔ اَمیُک یُس اثر اوس، سُہ گوٚو ختم، وۄنۍ کَرِ نہٕ یہِ کٲم ٹوٹل تہِ کِہیٖنۍ۔ مہ ہیٚیِو ٹٮ۪نشَن، پٔشرٲیِو اللہ تعالیٰ ہَس۔ تُہۍ چھِو، مےٚ باسان، نیک نفر ٲسمٕتۍ کہِ تُہۍ بچیوٕ گۄڈَے۔ اللہ تعالیٰ ہَن کوٚرنو پَنُن فضل و کرم تۄہہِ پٮ۪ٹھ۔ بایا، کیٛاہ ووٚننَے؟ مۄکلیو اَمہِ اثرُک تہٕ اَمہِ تٲویٖزُک اثر کِنہٕ یہِ کَرِ اَسہِ وٕنہِ تہِ پرٛابلِم؟ مےٚ حظ چھُ، بہٕ حظ چھُس کھوژان۔ اَسہِ ہا بیوٗٹھ مول تہٕ موج تہِ ہا بیٚہنو اَسہِ اَمہِ پیشنہِ۔ أسۍ ہا لٔگۍ مُصیٖبتَس۔ مےٚ باسان، بہٕ گژھٕ وٕنی، بہٕ وَنہٕ مٲلِس، دَپَس، یِتھ کٲٹھۍ چھےٚ دٔلیٖل۔ سُہ ہا ژھٕنہِ تٔمِس پھاٹوِتھ۔ بوٗزتھا، بہٕ چھسے کھوژان، مےٚ وَن وٕنہِ تہِ چھا مسلہٕ اَمیُک۔ تا نا پاگلا، کر ژھۄپ، بابا لَے تھاپیر۔ یہِ نا چھِنہٕ وَنان۔ اگر ہا أسۍ تہِ کَرو تی تٔمِس سۭتۍ، یہِ تٔمۍ اَسہِ سۭتۍ کوٚر، تیٚلہِ نا روٗز تٔمِس تہٕ اَسہِ منٛز فرق کٕہٕنۍ تہِ۔ بوٗزتھا، وٕچھِ، تٔمۍ اگر اَسہِ سۭتۍ یوٗت تہِ کوٚر، مگر تَمہِ پَتہٕ تہِ اوس اَسہِ اللہ تعالیٰ سُنٛد بچاو تہٕ أسۍ بچٲے اللہ تعالیٰ ہَن۔ اَدٕ ژٕ کیٛازِ چھُکھ غم بَران؟ اللہ تعالیٰ چھُ اَسہِ سۭتۍ۔ اَسہِ نا کانٛہہ غلطی چھَنہٕ تہٕ أسۍ کَتھ پٮ۪ٹھ ہٮ۪مو ٹٮ۪نشَن؟ بوٗزتھا، مہ ہےٚ ٹٮ۪نشَن، یِتھ کٲٹھۍ اللہ تعالیٰ ہَن أسۍ زٕ بچٲے، تِتھَے کٲٹھۍ بچایہِ سٲنِس مٲلِس تہٕ ماجہِ تہِ۔ مہ ہےٚ ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا، ژٕ کیٛازِ چھُکھ غم بَران؟ نہ ؤنۍ زِ اوٚبسٕے تہٕ نہ ؤنۍ زِ مٔمی یہِ کَتھ۔ اَمیُک ذِکِر کٔرۍ زِ نہٕ ٹوٹل تہِ کِہیٖنۍ۔ بوٗزتھا، زَن تہِ گوٚوُے نہٕ یُتھ کانٛہہ واقعہٕ، تِتھ کٲٹھۍ روٗزِ ژٕ گَرِ۔ بوٗزتھا، ژھۄٹراو، پُشراو اللہ تعالیٰ ہَس، پَکھ أسۍ نیرو گَرٕ۔ ہتا میٛانہِ گوٚبرا، ہتا مےٚ وَن تہٕ میٛانہِ گوٚبرا کَتھ اَکھ۔ ژےٚ سۄ پیٚچَنۍ ٲسٕے یور یِوان، سۄے توتہِ یِکُن ٲس نظر دِوان۔ آزَے تٔمِس 10-12 دۄہ گٔے یور یِنسٕے۔ خٲرٕے چھا؟ ژٕ ما گٔیوکھ تور نظر دِنہِ؟ ہاں، نہ توتہِ وٕچھ زِ ہا بٮ۪مار ما آسہِ، خٲرٕے ما، کینٛہہ ما چھُکھ ضوٚرَتھ؟ نہ، سۄ نَے آیہِ تَتہِ پٮ۪ٹھ یور کِہیٖنۍ۔ وَلہٕ بہٕ دِمہٕ پانَے نظر، ژَے بٮ۪مار چھُکھ، نیر، نیر، بیٚہہ ژٕ بِستَرَس منٛز، مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، بہٕ دِمہٕ پانَے نظر، مہ ہےٚ ٹٮ۪نشَن۔ وَلہٕ بہٕ درٛاوُس ییٚکیٛاہ، بہٕ گژھٕ توٗرۍ، بہٕ وٕچھِ خٲرٕے چھا، سۄ کیٛازِ آیہِ نہٕ اوترٕ پٮ۪ٹھ یور کِہیٖنۍ نہٕ۔ ژٕ تہِ ہا چھُکھ پوٚزُے وَنان، 10 دۄہ گٔے آز تٔمِس یور یِنسٕے۔ نیر، نیر، بیٚہہ ژٕ بِستَرَس منٛز، کَر آرام، ژٕ نَے کھڑا تہِ چھُکھ نہٕ ہٮ۪کان دٔرِتھ کِہیٖنۍ۔ وَلہٕ بہٕ گژھٕ پانَے، بہٕ دِمہٕ پانَے نظر۔ آے میٛانہِ خۄدایہِ، وٕچھ، وٕچھ کیٛاہ سِتَم کوٚر أمۍ پیٚچنہِ اَسہِ سۭتۍ۔ مگر تَمہِ پَتہٕ تہِ چھِ میٛٲنِس مٲلِس فِکِر زِ تِمَن ما چھِ کانٛہہ پرٛابلِم، تِمَن ما چھِ کینٛہہ مسلہٕ، تِم آیہِ نہٕ یور کِہیٖنۍ۔ میٛانہِ خۄداے، یُس راز چھُ، سُہ چھُے ژےٚ پَے، بیٚیہِ چھِ اَسہِ دۄن بایَن پَے۔ میٛانہِ پاک پروردگار، مےٚ ووٚن نہٕ مٲلِس ماجہِ اَمہِ موٗجوٗب کِہیٖنۍ کہِ بہٕ اوسُس نہٕ چاہان تِہِنٛدِس دِلَس منٛز گوٚژھ یِمَن أمِس پیٚچنہِ ہِنٛدِ موٗجوٗب نفرت پٲدٕ گژھٕنۍ یا بیٚیہِ کینٛہہ۔ میٛانہِ پاک پروردگار، أسۍ چھی سٲلِم پُشراوان ژےٚ، أسۍ چھی سٲلِم پُشراوان ژےٚ۔ ژٕے چھُکھ تھوٚد تہٕ بوٚڑ، ژٕے چھُکھ رحم کرن وول۔ آز تام تہِ اوس ژےٚ پٮ۪ٹھ اَسہِ بھروسہٕ، ییٚمہِ پتہٕ تہِ روزِ یقیٖن ژےٚ پٮ۪ٹھ۔ ابوٗ، مےٚ ہا دِژ تٔمِس نِش نظر۔ بہٕ ہا گٔیوس پیٚترٕ سُنٛد۔ سۄ ہا چھِ پیٚچِنۍ بِسترس لارِ آمٕژ۔ سۄ ہا چھِ گٔمٕژ پیرالایز۔ سۄ نہ چھَنہٕ ہٮ۪کان نہ کَتھ کٔرِتھ تہٕ نہ تھوٚد ؤتھِتھ۔ سۄ نہ چھَنہٕ ہٮ۪کان ہیٚلِتھ تہِ کِہیٖنۍ۔ بس چھَس أچھ یَلہٕ، بیٚیہِ نہ کِہیٖنۍ۔ سۄ چھِ أکسٕے جایہِ بِسترس منٛز۔ بوٗزتھا، تٔمِس ہا چھِ گٔمٕتۍ 10 دۄہ برابر۔ سۄ نہ چھَنہٕ ہیٚژمٕژ تَتہِ پٮ۪ٹھ بِستر منٛز تھوٚدُے ؤتھِتھ۔ اَمہِ موٗجوٗب نہ چھے سۄ آمٕژ یور کِہیٖنۍ۔ بوٗزتھا، تٔمِس ہا چھِ واریاہ زیادٕ حالت بِگڑیمٕژ۔ گوٚو، یہِ چھا کَتھ؟ ہاے میٛانہِ خۄداے، کیٛاہ گوٚو اَسہِ سارنٕے بٲژَن؟ فِکرے چھُنہٕ مےٚ تَران۔ نہ، میٛانہِ گوٚبرا، ژٕ کَر مےٚ تھَپھ، ژٕ نہِ مےٚ تور تہٕ بہٕ گژھٕ تٔمِس نِش، بہٕ ہٮ۪مہٕ تٔمِس خبر۔ سۄ چھِ مےٚ بٲے سٕنٛز زَنان۔ مےٚ چھُ حق بَنان، مےٚ چھُ حق بَنان تِمَن وٕنکٮ۪س تَتٮ۪س روزُن۔ تَمہِ پَتہٕ تہِ ٲس سۄ یور یِوان سانہِ موٗجوٗب۔ مےٚ چھُ حق بَنان کہِ بہٕ روزٕ تَتٮ۪س، بہٕ وَنہٕ تٔمِس ضوٚرَتھ ما چھُ کینٛہہ، ڈاکٹرَس واکٹرَس نِمَن۔ اَہَن، بوے تہِ کوٗتاہ کَرِ مےٚ؟ مےٚ چھِ بٲے سٕنٛز حالات پَیی، مےٚ چھُ حق بَنان، بہٕ گژھٕ تور تہٕ بہٕ دِمہٕ تَتہِ نظر۔